رازو چھو حالا باچو کشیرم از بچس پر حمل یہ بولن ناز میبر کائ پر حمل کم تان کورم بچس حمل بچ مورم کشیرم از رنگ چھ کھڑا گسن بدن اس بچس کو آج چھ کوپوال کارن آج چھ بارامولا کارن ہمسائے ہمسائے سن بچس گو تمہارا کہنا ما اس چھلنی والا گسن موسم بچن کیا ختم اگر ہمسایا ونائی تو موسم بچن کور کیا کشیری تو کھاڑیو یہ کہ دوپر نہ اس کرم نہ اس ہندوستان نے اس کرم نشاب گوبی کرے بچنی ہے پہلے یا پیسے بھی مگر پنن دیوین سن نظر دیو دیو پانچ نے سوچنے سچ سچ بات میں اچھا چھ پان تیز بنے میں ظالم تے جائے کر بچن دماغ مخدوس اتن تان اس بچن تو بھی ضرورت کارن ونے تو یہ تو چلو بلکہ ہمسایا ہمسایا سن بچی سن گوی چھ کشیر یہ چھ افسوس چھ کا اس کس کو مسندر چھ ممکن یہ تہ حالات کیا یہ تہ بنے ون یہ حالات بچن تہ چھ موسم بچن تہ بک چھ نہ نہ حال امیجن کین تہ تہ سوچو موسم بچ چھ موسم بچ او گلوب کر تہ مارن سمجھ سمجھ کے حالات اس دمر ایسا چھ بچن حملہ کرن نیا سبا چھ واپس خوش گئی بچی جتن واپس بہرحال ہم پتلو خوبر خوبر تلک تو پکڑا ون